Question number 7، exercise 7.1۔ Question, بیٹا، کوسچن کیٛاہ چھُ وَنان؟ کوسچنُک statement: Find the point on the x-axis which is equidistant from the points 2 comma -5 and -2 comma 9. Question چھُ اَسہِ وَنان، تُہۍ ژھٲنٛڈِو سا سُہ پویِنٛٹ یُس ایکس ایکسیز پٮ۪ٹھ چھُ۔ Find the point on the x-axis. یعنی یُس پویِنٛٹ اَسہِ ژھانٛڈُن چھُ، یُس پویِنٛٹ اَسہِ معلوٗم کَرُن چھُ، سُہ چھُ ایکس ایکسیز پٮ۪ٹھ۔ اورَے کوسچن وَنان۔ کنڈِشن چھِ دِتھ، سُہ پویِنٛٹ چھُ اِکوِڈِسٹنٹ یِمن پویِنٛٹن نِش۔ اِکوِڈِسٹنٹ مطلب گوٚو، تَمہِ پویِنٛٹہٕ پٮ۪ٹھ چھِ یِمن پویِنٛٹن تام برابر ڈِسٹنس۔ فار ایگزامپل، بہٕ سمجھاو تۄہہِ یِتھ پٲٹھۍ۔ اگر چھِ تُہنٛز ایکس ایکسیز، بیٹا، سمجھ دِیِو تُہۍ، یہِ چھِ تُہنٛز ایکس ایکسیز، أسۍ مانو یہِ ہسا چھِ ایکس ایکسیز۔ یَتھ ایکس ایکسیز پٮ۪ٹھ چھُ مےٚ پویِنٛٹ سپوز ییٚتٮ۪س اکھ، تُہۍ سمجھو۔ وۄنۍ چھُ مےٚ اکھ پویِنٛٹ یہِ 2 کاما -5۔ ییٚمہِ ساتہٕ بہٕ سَنہٕ، یَتھ چھُ ایکس کاڈِنیٹ پازِٹِو، واے کاڈِنیٹ کیٛاہ چھُ؟ نیگیٹِو۔ یہِ آسہِ فورتھ کواڈرنٹس منٛز۔ کَتھ منٛز؟ فورتھ کواڈرنٹ۔ سپوز فورتھ کواڈرنٹ یی ییٚمہِ سایڈٕ، سمجھ، دٔچھنہِ سایڈٕ ایکس ایکسیز بٔنمہِ بۄن کُنَتھ، ٹھیٖک چھا؟ سپوز یہِ پویِنٛٹ چھُ مےٚ ییٚتٮ۪س، 2 کاما -5 چھُ ییٚتٮ۪س مےٚ پویِنٛٹ، 2 کاما -5، یہِ پویِنٛٹ۔ بیٛاکھ پویِنٛٹ چھُ مےٚ -2 کاما 9، ایکس کاڈِنیٹ نیگیٹِو، واے کاڈِنیٹ کیٛاہ چھُ؟ پازِٹِو۔ یعنی یہِ پویِنٛٹ آسہِ مےٚ سیکنڈ کواڈرنٹس منٛز، کیٛازِ ایکس کاڈِنیٹ نیگیٹِو تہٕ واے کاڈِنیٹ چھُ پازِٹِو، یہِ چھُ سیکنڈ کواڈرنٹ۔ سیکنڈ کواڈرنٹ چھُ آسان کھوورِس سایڈ، مگر پیٚٹھِم اکھ، سمجھو تۄہہِ؟ گوٚو یہِ اکھ۔ گوٚو سپوز یہِ چھُ مےٚ ییٚتٮ۪س، یہِ اکھ چھُ -2 کاما 9۔ تۄہہِ ترا کتھ فِکرِ؟ مےٚ چھُ کوسچن ونان، مےٚ چھُ یہِ پویِنٛٹ ونان، یہِ کُس پویِنٛٹ چھُ، یعنی ییٚمِکۍ کاڈِنیٹ ونان۔ اصلس منٛز چھِ مےٚ اَمِچ لوکیشن وَنٕنۍ۔ مےٚ چھِ وَنٕنۍ اَمِکۍ کاڈِنیٹس، ییٚمِکۍ کاڈِنیٹ کیٛاہ آسن۔ مگر کوسچن چھُ مےٚ وَنان، ییٚمہِ پویِنٛٹہٕ پٮ۪ٹھ یوٚتام ییٖژاہ ڈِسٹنس چھِ یِوان، اگر بہٕ یَتھ پویِنٛٹس تھاوٕ ناو اے، یَتھ پویِنٛٹس تھاوٕ ناو مےٚ بی، تَمہِ وَنہٕ بہٕ ییٚتہِ پٮ۪ٹھ یوٚتام تھاوِ یہِ ڈِسٹنس AB۔ گوٚو یہِ ڈِسٹنس کُس کیٛاہ بَنے؟ وۄنۍ اگر مےٚ یَتھ پویِنٛٹس تھاوٕ ناو سی، ییٚمہِ پویِنٛٹہٕ پٮ۪ٹھ یوٚتام یہِ ڈِسٹنس یی، سُہ گٔے یہِ AC۔ مےٚ چھُ کوسچن وَنان، یوٗتاہ اے پٮ۪ٹھ بی یَس تام ڈِسٹنس، تیوٗتاہ چھُ اے پٮ۪ٹھ سی یَس تام۔ We have to find this very point. اَسہِ چھُ ژھانٛڈُن یہِ پویِنٛٹ۔ مےٚ ما چھِ پَے؟ مگر اَسہِ چھِ پَے، یُس تہِ پویِنٛٹ ایکس ایکسیز پٮ۪ٹھ آسہِ، تَمیُک واے کاڈِنیٹ چھُ آسان زیٖرو۔ We know it. چھا؟ گۄڈٕنیتھٕے سٹارٹِنٛگ منٛزٕے پوٚر اَسہِ، ییٚمہِ ساتہٕ اَسہِ کاڈِنیٹ جیومیٹری ہُنٛد اِنٹرٛوڈکشن دِژ، تٔتھۍ لیکچرس منٛز ووٚن مےٚ، تٔتھۍ منٛز سمجھوو مےٚ، یعنی یُس تہِ پویِنٛٹ ایکس ایکسیز پٮ۪ٹھ آسہِ، تَمیُک واے کاڈِنیٹ چھُ آسان زیٖرو۔ کیٛازِکہِ واے کاڈِنیٹ چھُ ہاوان، یہِ پویِنٛٹ کوٗتاہ دوٗر چھُ ایکس ایکسیز نِش۔ چوٗنٛکہِ سُہ پویِنٛٹ چھُنہٕ ایکس ایکسیز نِش دوٗر آسان، سُہ چھُ تٔتھۍ پٮ۪ٹھ لاے کران، اس لیے چھُ آسان واے کاڈِنیٹ زیٖرو۔ سمجھو تۄہہِ؟ گوٚو، أسۍ وَنو تیٚلہِ ییٚمیُک ایکس کاڈِنیٹ تھاوَن بہٕ ایکس، مگر واے کاڈِنیٹ کیٛاہ چھِ؟ زیٖرو۔ گوٚو تیٚلہِ کُس پویِنٛٹ چھُ ایکس ایکسیز پٮ۪ٹھ یُس یِمن نِش برابر دوٗر چھُ؟ ایکس کاما زیٖرو۔ یہِ چھُ تۄہہِ ژھانٛڈُن۔ یَتھ منٛز چھُ تۄہہِ خٲلی پَرٕ ایکس۔ ایکس درٛاو تۄہہِ، تۄہہِ درٛاو آنسر، ٹھیٖک چھا؟ مگر ایکس کَمہِ منٛز کٔرِو؟ ایکس کٔرِو تُہۍ ییٚمہِ کنڈِشن منٛز۔ یُس یہِ تۄہہِ ڈِسٹنس وَنان چھِ AB تہٕ AC، یِم چھِ تھاوٕنۍ اِکوَل۔ تہٕ أسۍ کَرو یِم رِپرٛزَنٛٹ۔ بہٕ نِمَن یُس مےٚ پویِنٛٹ ایکس ایکسیز پٮ۪ٹھ چھُ، سُہ پویِنٛٹ نیوٗ مےٚ اے۔ لیٹ اے، اے کیٛاہ سا چھُ؟ ایکس کاما زیٖرو۔ کیٛازِکہِ اَمیُک ایکس کاڈِنیٹ تھوٚو مےٚ ایکس، مےٚ چھُنہٕ ایکس کاڈِنیٹ اَمیُک پَے، سُہ اس لیے تھوٚو سُہ ایکس۔ واے کاڈِنیٹ اَمیُک چھُ اَسہِ آلریڈی پَے، کیٛازِکہِ یہِ چھُ ایکس ایکسیز پٮ۪ٹھ، سُہ آسہِ آلریڈی زیٖرو۔ ٹھیٖک چھا؟ گوٚو اے نیوٗ اَسہِ x comma 0۔ B a point on x axis, on the x axis، یہِ نیوٗ مےٚ پویِنٛٹ کَتھ پٮ۪ٹھ؟ X axis, which is equidistant. ییٚتہِ لیکھٕ بہٕ بیٹا، یہِ ہسا چھُ اِکوِڈِسٹنٹ، برابر دوٗر، which is equidistant from the points, from، یعنی پویِنٛٹ اکھ کیٛاہ سا چھُ یہِ اکھ، یعنی یُس پویِنٛٹ 2 کاما -5، بیٹا، أمِس پویِنٛٹَس تھوٚو مےٚ ناو، یعنی یہِ کوٚر مےٚ رِپرٛزَنٛٹ بی سۭتۍ، أمِس تھوٚو ناو بی اَسہِ۔ Is it clear? گوٚو یہِ۔ اینڈ ترٛیٚیِم پویِنٛٹ یُس اَتھ بیٛاکھ اَکھ چھُ، سُہ چھُ -2 کاما 9۔ یہِ کَرو أسۍ سی سۭتۍ رِپرٛزَنٛٹ، -2 کاما 9۔ Is it clear? مےٚ ووٚن بیٚیہِ اَکہِ لَٹہِ وَنہٕ بہٕ، اَسہِ ژھانٛڈُن سُہ پویِنٛٹ یُس ایکس ایکسیز پٮ۪ٹھ چھُ، سُہ پویِنٛٹ گژھِ یَتھ پویِنٛٹَس تہٕ یَتھ پویِنٛٹَس نِش اِکوِڈِسٹنٹ آسُن، برابر دوٗر۔ یعنی تَمہِ پویِنٛٹہٕ پٮ۪ٹھ یِمَن دۄن پویِنٛٹَن تام یُس ڈِسٹَنس چھِ یِوان، سُہ چھِ یِوان سیم۔ کیٛاہ چھِ یِوان؟ سیم، اِکوَل ڈِسٹَنس۔ سُہ پویِنٛٹ ووٚن اَسہِ اے۔ اے یِکۍ کاڈِنیٹ کیٛاہ آسن؟ اَسہِ چھُ پَے ییٚلہِ اے چھُ ایکس ایکسیز پٮ۪ٹھ، اَمیُک ایکس کاڈِنیٹ آسہِ کینٛہہ نَتہٕ کینٛہہ، مگر واے کاڈِنیٹ آسہِ ضروٗری زیٖرو۔ گوٚو واے کاڈِنیٹ کیٛاہ تھوٚو؟ زیٖرو۔ ایکس کاڈِنیٹ تھوٚو اَسہِ ایکس۔ Is it clear? یہِ أنِو اَسہِ پویِنٛٹ ایکس ایکسیز پٮ۪ٹھ، اَسہِ ووٚن یہِ چھُ اِکوِڈِسٹنٹ۔ یہِ پویِنٛٹ ووٚن اَسہِ بی، یہِ اَکھ پویِنٛٹ ووٚن اَسہِ سی۔ گوٚو تیٚلہِ آسہِ نا بیٹا، there four according to question, یعنی اے پٮ۪ٹھ بی یَس تام یُس ڈِسٹَنس یی، سُہ گٔے نا AB۔ A پٮ۪ٹھ سی یَس تام یُس ڈِسٹَنس یی، سُہ گٔے نا AC۔ یہِ اے چھُ چھُنہ یَتھ تہٕ یَتھ تامَتھ برابر دوٗر، گوٚو یِم ڈِسٹَنسہٕ زٕ کیٛاہ آسن تیٚلہِ؟ Equal. Equal. Is it clear? Yes, sir. وۄنۍ کَرو أسۍ یورٕ ڈِسٹَنس فارمولا یوٗز، یورٕ تہِ ڈِسٹَنس فارمولا۔ یعنی أسۍ کَرو AB distance formula ذٔریعہٕ، AC تہِ کَرو کَمہِ ذٔریعہٕ؟ ڈِسٹَنس فارمولا ذٔریعہٕ۔ ٹھیٖک چھا بیٹا؟ وٕچھِو، ییٚتٮ۪س نِمہٕ بہٕ A coordinate, بۄنہٕ کَنہِ B coordinate. A coordinate چھُ تۄہہِ x تہٕ 0، B coordinate چھُ 2 تہٕ -5۔ Is it clear? Yes, sir. أسۍ کَرو بۄنِمٮ۪ن ساین چینج۔ یہِ چھُ پٕلس، یہِ بَنہِ ماینس، یہِ چھُ ماینس، یہِ بَنہِ پٕلس۔ X minus 2 گوٚو x minus 2۔ Is it clear? بہٕ ما ہٮ۪کہٕ ؤنِتھ x کَرو -2، تَتہِ کوٗتاہ یی؟ X ما چھِ اَسہِ پَیی، اس لیے گوٚو x minus 2 گوٚو x minus 2۔ Is it clear? 0 کَرو پٕلس 5، 0 پٕلس 5 گوٚو 5۔ گوٚو گۄڈٕنیُک نمبر درٛاو تۄہہِ x minus 2، دوٚیِم نمبر کوٗتاہ؟ 5۔ بیٹا، اس لیے لیکھٕ بہٕ گۄڈٕنیتھ ییٚتٮ۪تھ برٛیکٹَس منٛز x minus 2 whole square plus دوٚیِم کیٛاہ سا لیکھٕ بہٕ؟ 5 سکویر، ہول سکویر ؤنۍ تو یا سکویر، ٹھیٖک چھا؟ وۄنۍ گٔے کَرٕنۍ AC۔ A coordinate لیکھو أسۍ B، x تہٕ 0، C coordinate. C coordinate چھُ تۄہہِ بیٹا -2، 9۔ Is it clear? تھٲیزیو دھیان دوٗر۔ أسۍ کَرو یِمَن بۄنِمٮ۪ن ساین چینج۔ یہِ چھُ ماینس، یہِ بَنہِ پٕلس، یَتھ کیٛاہ بَنہِ؟ ماینس۔ X plus 2 گوٚو x plus 2۔ 0 minus 9 گوٚو -9۔ Is it clear? Yes, sir. گوٚو گۄڈٕنیُک نمبر آو x plus 2، دوٚیِم کیٛاہ آو؟ 9۔ تیٚلہِ لیکھٕ بہٕ ییٚتہِ حظ گۄڈٕ x plus 2 whole square plus کیٛاہ سا لیکھٕ بہٕ؟ -9 ہول سکویر۔ سمجھ آو تۄہہِ یہِ؟ Yes, sir. وٕچھِو گوٚبُر میون، سکویر روٗٹ آو دۄشوٕنی سایڈن۔ سکویر روٗٹ آو لیفٹ ہینڈ سایڈس تہِ تہٕ رایٹ ہینڈ سایڈس۔ سکویر روٗٹ گژھِ کینسل سکویرنگ سۭتۍ۔ کَمہِ سۭتۍ؟ سکویرنگ۔ وۄنۍ کَرو نہٕ أسۍ سکویرنگ ییٚتٮ۪س، کیٛازِ بوتھ سایڈ چھُنہ سکویر روٗٹ، اس لیے أسۍ ہٮ۪کو دۄشوٕنی سایڈن سکویر روٗٹ کینسل کٔرِتھ۔ سمجھ آو تۄہہِ؟ گوٚو سکویر روٗٹ تہٕ سکویر روٗٹ گوٚو کینسل۔ ہو گیا کلیئر؟ Yes, sir. اَمہِ پَتہٕ اگر أسۍ سَنو، ییٚلہِ وٕچھو x minus 2 whole square، یہِ بَنہِ یہِ formula, a minus b whole square۔ یہِ چھُ تۄہہِ پٔرمٕژ formula, a square minus 2ab plus b square۔ Is it clear? Yes, sir. اَمی مُطابِق کَرون أسۍ یہِ، یعنی ایکسپینڈ، یہِ کھولون أسۍ، سمجھ آو تۄہہِ؟ یعنی گوٚو a بدلہٕ چھُ ییٚتہِ x، b بدلہٕ چھُ ییٚتہِ 2۔ گوٚو a square گوٚو x square minus 2a، a بدلہٕ گوٚو x، into b، b بدلہٕ گوٚو 2۔ Is it clear? یہِ گوٚو 2، پَتہٕ چھُ لیکھُن a، a بدلہٕ چھُ لیکھُن گۄڈٕنیُک اکھ x، گۄڈٕنِچ ٹٔرٕم۔ Is it clear? B گٔے دوٚیِم ٹٔرٕم، سیکنڈ ٹٔرٕم چھِ اَتہِ 2۔ Is it clear? Minus نہٕ کینٛہہ، یِم تۄہہِ دٔپِو ماینس 2 چھُ، نہ 2۔ ٹھیٖک چھا؟ پٕلس گوٚو b square, b بدلہٕ گوٚو 2 پٮ۪ٹھٕ کَنہِ سکویر۔ تۄہہِ گوٚو یہِ انڈرسٹینڈ؟ Yes, sir. اَمہِ پَتہٕ گوٚو پٕلس 5 سکویر، سُہ گوٚو 25۔ کنفیوٗز ما گٔے؟ وٕچھ سا گوٚبُر، یورٕ تہِ آو x square, یورٕ تہِ آو x square, right حظ؟ سیم ٹٔرم، أسۍ ہٮ۪کو یِم کینسل کٔرِتھ، سمجھ آو تۄہہِ؟ گوٚو x square گژھِ کینسل x square سۭتۍ۔ Plus 2 square, plus 2 square آو بوتھ سایڈ، یہِ تہِ ہٮ۪کو أسۍ کینسل کٔرِتھ، ٹھیٖک چھا؟ وٕچھِو، یورٕ آو پَتہٕ minus 2 into x into 2، یورٕ آو plus 2 into x into 2۔ یِم آسہٕ سیم، مگر ساینس چھِنہٕ یِمن سیم کینٛہہ۔ کَتھ آیہِ تۄہہِ سمجھ؟ یِم گژھن نہٕ کینسل۔ گوٚو أسۍ کیٛاہ سا کرو تیٚلہِ کٲم ییٚتہِ؟ ماینس 2 انٹو 2 گوٚو 4، بیٚیہِ گوٚو x، گوٚو 4x۔ Is it clear? یہِ پٕلس 25 کرٕ بہٕ ٹرانسفر یور، یعنی کانسٹنٹ کرٕ بہٕ اَکہِ سایڈ، تِم ٹٔرمہٕ یِمن سۭتۍ ویریبل چھِ، تِمن وَنو الجبرک ٹٔرمہٕ۔ الجبرک ٹٔرمہٕ لیکھٕ بہٕ لیفٹ ہینڈ سایڈ، کانسٹنٹ ٹٔرمہٕ لیکھٕ بہٕ رایٹ ہینڈ سایڈ۔ یہِ چھِ کانسٹنٹ ٹٔرم، یہِ کرٕ بہٕ یور ٹرانسفر۔ ییٚمِس تہٕ ییٚمِس سۭتۍ کرو ضرب، 2 2s are 4، plus 4x بنہِ یہِ۔ سُہ کرو ٹرانسفر یور، سُہ بنہِ یورٕ minus 4x۔ Is it clear? وٕچھ سا، یہِ پٕلس 25 کرو یور ٹرانسفر، یورٕ چھُ بنان 85 plus 85 means 85۔ یہِ کوٚر یور ٹرانسفر، یہِ بنیو ماینس۔ بیٹا، یِم آیہِ دۄشوے لایک ٹٔرمہٕ۔ ویریبل چھا سیم؟ دۄشوے آیہِ ماینس، یِمن گژھِ پٕلس۔ 4 تہٕ 4 گٔے 8x، مگر ماینس۔ کنفیوٗز ما گٔیوٕ؟ کٔرۍ سا ییٚمِس یہِ ماینس۔ 11 کرو ماینس 5، تَتہِ یِن 6۔ 7 کرو 2، تَتہِ یِن 5۔ ٹھیٖک چھا؟ Which implies minus 8 گژھِ یورٕ ڈِوایڈ۔ گوٚو x نیرِ تیٚلہِ مےٚ برابر 56 ڈِوایڈ باے ماینس 8۔ 56 ییٚلہِ 8 سۭتۍ کرو ڈِوایڈ، تَتہِ یی 7، مگر ماینس، کیٛازِ یہِ چھُ پازِٹِو، یہِ چھُ نیگیٹِو، پٕلس ماینس۔ گوٚو x کوٗتاہ درٛاو؟ ییٚلہِ x درٛاو ماینس 7، اَسہِ درٛاو نہٕ تیٚلہِ یہِ پویِنٹ، یُس اَسہِ پویِنٹ x axis پٮ۪ٹھ ژھانٛڈُن اوس، سُہ اوس اَسہِ تھوٚمُت x Cama 0۔ X بدلہٕ کیٛاہ لیکھو أسۍ؟ گوٚو تیٚلہِ لیکھو أسۍ ییٚتٮ۪س دیئرفور A، أمِس اوس مےٚ تھوٚمُت ناو A۔ Coordinate أمِس اَمہِ x، x بدلہٕ کیٛاہ لیکھٕ بہٕ؟ Minus 7 comma 0 is the required point, is the required point. Required point means یہِ چھُ سُہ پویِنٹ یُس پویِنٹ اَسہِ ژھانٛڈُن اوس۔ اَسہِ اوس ژھانٛڈُن سُہ پویِنٹ یُس x axis پٮ۪ٹھ آسہِ، یِہوٚے گوٚو سُہ پویِنٹ۔ بس۔